یُس یہِ ماہِ شوال چھُ، ماہِ شوال کِس فضیلتس متعلق سب سے اول یۄس ییٚمِچ رات چھِ، تتھ آو وننہٕ لیلۃ الجائزہ۔ یُس ییٚمیُک گۄڈنیُک دۄہ چھُ، تتھ آو وننہٕ یوم العید۔ اور حضرت محمد عربی صلی اللہ علیہ وسلمو فرمو ارشاد مبارک، من صام رمضان، ییٚمۍ نفرن ماہِ رمضان دوٚر، ییٚمۍ نفرن ماہِ رمضانس اندر روزٕ تھاوِ، ثم اتبعه ستا من شوال، تمہِ بعد روٗد سُہ ماہِ شوالس اندر 6 دۄہن روزدار۔ آز آو اسہِ یہِ ارشاد فرماونہٕ کہِ عید الفطر کِس گۄڈنِکِس دۄہس چھِ أسۍ آز اللہ تعالیٰ سٕنٛدۍ میزبان۔ البتہ تمہِ بعد، ثم اتبعه ستا من شوال، تمہِ بعد یُس نفر لگاتار 6 دۄہن روزٕ تھاوِ ماہِ شوالس اندر، فرماوان، کان کصیام الدہر، وہ ایسا ہی ہے جیسا کہ اس نے بہت سے زمانے تک، بہت سے عرصے تک وہ روزے سے رکھا ہو۔ یِتھ کٔنۍ کانٛہہ نفر، کٲنٛسہِ مُتعلِق چھِ أسۍ دَپان، ہو، یہِ اوس واریاہَس کالَس روزدار۔ فرمان یِتھَے کٔنۍ یُس ماہِ شوالَس اندر 6 دۄہَن روزٕ تھاوِ، سُہ چھُ یِتھَے کٔنٮ۪تھ زَن روٗد سُہ غلبہٕ زمانَس تام، زَن روٗد سُہ غلبہٕ کالَس روزدار، ؤری بَدٮ۪ن تھٲیِن زَن روزٕ، ؤری بَدٮ۪ن۔ مگر یہِ چھُنہٕ حُکُم اَسہِ کِہیٖنۍ، نہ سا وٲجِب ضروٗری چھِ تھاونہِ۔ البتہ یہِ چھُ فضیلتس متعلق، ییٚمِس اللہ تعالیٰ توفیق دِیہِ۔ کیازِ ماہِ شوال چھُ چلان، ماہِ رمضانس اندر ٲسۍ مُسلمان روزٕ۔ یُس ٲخری رات ٲس، ییٚمہِ ساتہٕ ماہِ شوالٕچ گۄڈٕنِچ رات ٲس، سۄ ٲس یوم الجائزہ، انعامٕچ رات۔ یُس گۄڈٕنیُک دۄہ اوس، سُہ اوس عیٖز ہُنٛد دۄہ۔ تَمہِ وقتہٕ ٲسۍ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ یہِ ندا دِوان، اغدوا یا معشر المسلمین الی رب الکریم، اے مسلمانوں کی جماعت، ؤلِو پٔکِو پننِس کریم ربس کُنتھ۔ اور تَمہِ وقتہٕ آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ فرشتن یہِ آرڈر کرنہٕ، وٕنکٮ۪ن دِیِو تُہۍ کرٛٮ۪کھ یِمن مُسلمانن کُنتھ، یِمو مُسلمانو نہ جنت وُچھ نہ جہنم وُچھ، مگر اللہ تعالیٰ سُنٛد چھُ خوف تہِ اور جہنمُک تہِ چھُ خوف اور جنتُک چھُکھ شوق، مگر نہ چھُکھ جنت وُچھمُت نہ چھُکھ جہنم وُچھمُت۔ اَمہِ باوجوٗد چھِ تِم اللہ تعالیٰ سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ بالکل کاربند روٗزِتھ۔ فارجعوا راشدین الی رحالکم، ؤلِو پٔکِو آز پننٮ۪ن گرن کُنتھ، اللہ تعالیٰ ہن آسہِ تُہنٛدٮ۪ن گۄناہن کوٚرمُت مغفرت۔ توے آو فرماونہٕ ماہِ شوالس، اس لیے آو یتھ شوال دِنہٕ ناو، مُسلمان یا مومنیٖنن ہٕنٛدۍ یِم چُک آسن، سہو تہٕ خطا آسن، رب الکائناتن آسہِ تِمن مغفرت کوٚرمُت۔ أسۍ کرو اللہ تعالیٰ ہس کُن دعا، رب الکائنات کٔرِن اسہِ تہِ مغفرتُک پروانہٕ عطا۔